کیٛاہ چھِ وَدُن، کیٛاہ چھِ کھٮ۪وان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز چھُ تۄہہِ موقعہٕ سارنٕے اکھ نیکی کرنُک۔ دوستو، بیٚیہِ نہٕ لۄکٕٹ نیکی، دوستو، بٔڑ، ییٚمِس یوٗتاہ ہیٚکہِ ٲسِتھ، تیوٗتاہ ہیٚکہِ أمِس مدد کٔرِتھ۔ دوستو، یِمن چھِ صحیح تنگی وٕنکیٚس گرن۔ دوستو، اتھ ویڈیو کلپہِ منٛز چھِ وۄنۍ یِم سورُے کینٛہہ، یِمن سۭتۍ کیٛاہ کیٛاہ چھُ سپدیومُت۔ دوستو، یِمن چھِ دوستو تُہنٛز صحیح مدتٕچ ضروٗرت۔ دوستو، یِمن یوٗتاہ ہیٚکہِ ٲسِتھ، سُہ کَرِ یِمن مدد۔ دوستو، أسۍ کَرو تۄہہِ یِہِنٛدی ویڈیو کلپ اکھ پلے۔ دوستو، تۄہہِ توٚرُو سورُے کینٛہہ سا ویڈیو کلپ۔ دوستو، ویڈیو کلپ پلے کرن منٛز اکھ لۄکٕٹ رِکویسٹ کران۔ دوستو، تُہۍ چھِو سٲنۍ ویڈیو کنٹِنیو بیٚیہِ فُل، تۄہہِ چھُ گژھان مگر سبسکرایب کرُن مٔشتٕے پتہٕ۔ دوستو، اس لیے دباو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دباو بیل آیکن۔ دوستو، چلو گۄڈٕ گۄڈٕ تۄہہِ کٔرِو أسۍ ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید ابہمس کتھ أسۍ۔ زہر۔ وَدُن کیٛاہ چھُ یِوان؟ تُہۍ کیٛاہ چھِو ییٚتٮ۪ن یِوان؟ اَسہِ نہ چھُنہٕ کِہیٖنۍ، خۄداے سُنٛد ناو۔ اَسہِ اوس کوٚرمُت مدد سُہ کٲنٛسہِ۔ بہٕ چھُس دَپان، بہٕ بیٚہمہٕ ہا قبرِ منٛز۔ مےٚ نہ چھُنہٕ کِہیٖنۍ۔ مےٚ نہ چھُنہٕ ٹوٹل کِہیٖنۍ۔ مےٚ حظ چھَنہٕ آسان وقتَس پٮ۪ٹھ پَلو تہِ کِہیٖنۍ۔ ٹوٹل حظ چھَنہٕ اَسہِ کِہیٖنۍ۔ اَسہِ کٔرِو حظ مدد۔ مےٚ نہ چھُنہٕ رِشتہٕ دار تہِ وٕچھان مےٚ کُن کِہیٖنۍ۔ ہاے، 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 ہاے۔ تہٕ رِشتہٕ دار حظ چھِ واریاہ گُزارَس منٛز، مگر مےٚ کُن نہ چھُنہٕ وٕچھان کٕہٕنۍ۔ اَسہِ نہ چھُ یَتھ ڈوکَس منٛز، اَسہِ نہ چھُنہٕ وۄنۍ کُنہِ ساتہٕ بَتہٕ تہِ بَنان کِہیٖنۍ۔ نہ چھُ یِوان کانٛہہ رِشتہٕ دار وٕچھنہِ یور، یِم چھا کھٮ۪وان، نہ چھا کھٮ۪وان۔ اَسہِ چھِ یہِ کوٗر تہِ وٕنکٮ۪ن وٲژمٕژ۔ أسۍ چھِ خۄدکٔشی کَرنَس پٮ۪ٹھ، ییٚلہِ نہٕ اَسہِ اوسُے کینٛہہ، اَسہِ چھَنہٕ لیٚجہِ بَتہٕ، أسۍ کیٛاہ کَرو؟ نہ چھِ بَتہٕ آسان، کالہٕ ہمسایَس توٚملہٕ ٹوٗر، صُبحَس چھُنہٕ آسان کِہیٖنۍ۔ وۄنۍ حظ کَران موٚزوٗرۍ دۄہ، موج چھِ کھٮ۪وان ٹٮ۪نشَن ہُنٛد دَوا۔ آز ووت اَسہِ 10 ؤری تٔمۍ سُنٛدُے دَوا اَنان۔ اَسہِ نہ چھُنہٕ کِہیٖنۍ، خۄداے سُنٛد ناو حظ چھُ۔ وۄنۍ حظ چھُس بہٕ کَران تَمامَن اپیٖل، بایَن، بیٚنٮ۪ن، اَسہِ کٔرۍتو کینٛہہ مدتھا۔ اَدٕ یُس یَتھ طاقت آسہِ ہے، سُہ تیُتھ کَرِ ہے اَسہِ مدد۔ دوستو، تۄہہِ آسِوٕ ویڈیو کلپ وٕچھ۔ دوستو، ییٚمِس یوٗتاہ ہیٚکہِ گٔژھِتھ، سُہ ہیٚکہِ یِمن اِمداد کٔرِتھ۔ یِہُنٛد کانٹیکٹ نمبر چھُ، اکاؤنٹ نمبر دوستو ڈسپلے دوستو، بیٚیہِ چھُ یِہُنٛد کانٹیکٹ نمبر ڈسکرپشن منٛز دوستو۔ اگر کٲنٛسہِ آسہِ یِمن کرُن کینٛہہ اِمداد، سُہ ہیٚکہِ کٔرِتھ یِمن نمبرن پٮ۪ٹھ دوستو۔ باقی دِ مےٚ اِجازت بیٚکِس ویڈیوس منٛز دوستو۔ اگر بیٚیہِ کانٛہہ اپڈیٹ آسہِ، سُہ وَنہٕ ییٚتہِ چینلہِ پٮ۪ٹھ دوستو۔ تِژھ کَتھ ٲسۍ سٲنۍ چینل سبسکرایب کٔرِتھ، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو مےٚ دِ اِجازت، مِلو بیٚکِس ویڈیوس منٛز۔ اللہ حافظ۔